ٹاٹھیو بچو، راتھ پوٚر اَسہِ سٔتمہِ جمٲژ ہُنٛد سبق موج۔ آز لیکھو أسۍ اَمِکۍ سوال جواب۔ گۄڈٕنیُک سوال چھُ، ژرِ بچن کور کُن لٲگۍ وُپھ؟ ژرِ بچن لٲگۍ کُلِس کُن وُپھ۔ سوال نمبر 2 چھُ، ژرِ بچہِ کٔمۍ نیوٗ توٗنتہِ منٛز؟ ژرِ بچہِ نیوٗ کاوَن توٗنتہِ منٛز۔ ترٛیٚیِم سوال گوٚو، کاوَس کٔمۍ لٲگۍ کٔنۍ؟ کاوَس کٔمۍ لٲگۍ کٔنۍ؟ کاوَس لٲگۍ پھرٛیژِ کٔنۍ۔ سوال 4 گوٚو، ژرِ بچہِ سُنٛد چی چی بوٗزِتھ کیٛازِ ووٚژھ پھرٛیژِ أچھ ددراے؟ تِکیٛازِ پھرٛیژِ اوس پنُن نیٚچوٗ موٗدمُت۔ تس ٲس پتہ زِ اولاد دود کیٛاہ چھُ ماجہِ کران، کِتھ کٔنۍ چھِ اکھ موج بے قرار گژھان۔ توے ووٚژھ پھرٛیژِ اوٚش ددراے۔ شکیٖل کر اوس موٗدمُت؟ شکیٖل کُس اوس؟ شکیٖل اوس پھرٛیژِ نیٚچوٗ۔ سُہ اوس ییٚلہِ 3 وُہُر اوس، سُہ اوس آز برٛونٛہہ 40 ؤری موٗدمُت شکیٖل۔ بچو، اَمہِ پتہٕ چھُ اَسہِ بیٛاکھ سوال، خٲلی جاے بٔرِو یِمو لفظو سۭتۍ۔ مثال چھِ دِتھ، کاو چھُ کران ٹاو ٹاو، ژرِ بچہِ چھُ کران چیٖں چیٖں، بیٛٲر چھِ کران میٛاو میٛاو، ہوٗن چھُ کران ٹوٗں ٹوٗں، بوٚمبُر چھُ کران گٲں گٲں، تُلٕر چھِ کران تۭں تۭں، مٔچھ چھِ کران بٲں بٲں، گاو چھِ کران ٹاں ٹاں، ہٲر چھِ کران ٹِرِو ٹِرِو۔ موج افسانَس منٛز چھِ پانٛژھ کِردار، ژرِ بچہِ، کاو، رٲوۍ، پھرٛیژ تہٕ شکیٖل۔ ژرِ بچہِ چھُ وُپھ تُلنہٕ وِزِ ؤسۍ پٮ۪وان تہٕ کاو چھُس توٗنتہِ منٛز نِوان۔ رٲوۍ چھِ پھرٛیژِ بیوٲری کران زِ کاو نی نہٕ ژرِ بچس تہٕ ادٕ کیٛاہ کرِ، ادٕ کرِ زٔمیٖندٲری۔ شکیٖل چھُ 40 ؤری برٛونٛہہ موٗدمُت، مگر پھرٛیژ چھُ ژرِ بچہِ سُنٛد چیٖں چیٖں بوٗزِتھ یاد پٮ۪وان۔ أمِس کیٛاہ چھُ یاد پٮ۪وان؟ أمِس چھُ پَنُن بَچہٕ یاد پٮ۪وان، شکیٖل، یُس آز برٛونٛہہ أمِس 40 ؤری موٗدمُت چھُ آسان۔ تہٕ بَچو، آز کٔرۍ اَسہِ یِم سوال، تہٕ اِنشاء اللہ پَگاہ اگر بیٚیہِ کینٛہہ سوال آسہِ، سُہ کَرو أسۍ صُبحَس۔